ییٚلہِ أسۍ سنن ابو داؤد، حدیث نمبر 5102، سنن ابن ماجہ، 4321م حدیث مبارک۔ فرمو رسول اکرم صلی اللہ علیہ وسلم ہاو، فرمووُکھ، ما من ذنب اجدر ان یعجل اللہ عقوبتہ فی الدنیا مع ما یدخر لصاحبہ فی الآخرۃ من البغی وقطیعۃ الرحم۔ فرمووُکھ، کانٛہہ گۄناہ چھُنہٕ رویہِ زٔمیٖنَس پٮ۪ٹھ سُہ، یتھ گۄناہ کِس پاداشس اندر اللہ تعالیٰ سزا چھُ دِوان انسانس دُنیاہس اندرٕے، یتھ فی الفور چھُ دُنیاہس اندر سزا میلان۔ اور اکھ گوٚو ٲخرتُک سزا امہِ پتہٕ، اکھ گوٚو ٲخرتُک سزا امہِ پتہٕ۔ مگر فرمووُکھ، کانٛہہ گۄناہ چھُنہٕ سُہ سوائے دۄیو گۄناہو، یِمن گۄناہن ییٚمہِ کِس مرتکبس اللہ تعالیٰ دُنیاہس اندر تہِ چھُ مزٕ ژٕشناوان عذابُک، اور ٲخرت خٲطرٕ چھُ اَمہِ خٲطرٕ یہِ عذاب روزان۔ أمِس چھُ ٲخرتس اندر تہِ اَمیُک عذاب ژٕشُن اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ فرمووُکھ، البغی وقطیعۃ الرحم۔ فرمووُکھ، اکھ گوٚو ظُلم، بیٛاکھ گوٚو رِشتہٕ ژٹُن۔ اکھ گوٚو ظُلم، بیٛاکھ گوٚو رِشتہٕ ژٹُن۔ فرمووُکھ، یُس ظُلم کرن وول، چاہے سُہ ظُلم کٔرِتھ کٲنٛسہِ ناحق انسانس قتل کرِ یا بیٚیہِ کانٛہہ ظُلم کرِ، بیٚیہِ فرمووُکھ، بیٚیہِ یُس انسان رِشتہٕ ژٹن وول بنہِ، فرمووُکھ، یِم چھِ مُسلمانو تِم زٕ گۄناہ یِمن اللہ تعالیٰ دُنیاہس اندرٕے عذاب چھُ دِوان، اور بیٚیہِ گوٚو ٲخرتُک عذاب باقٕے۔ کیازِ رسول اللہ صلی اللہ علیہ وسلم فرمو، الظلم ظلمۃ یوم القیامۃ۔ فرمووُکھ، الظلم ظلمات یوم القیامۃ۔ فرمووُکھ، یُس ظُلم چھُ، یہِ آسہِ روزِ قیامتٕچ انہِ گٔٹ۔ یُس ظُلم کرن وول آسہِ، أمِس ولہِ محشرس اندر انہِ گوٚٹ نال۔ اور رِشتہٕ ژٹن وٲلِس متعلق کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہاو، فرمووُکھ، رِشتہٕ ژٹن وٲلِس چھُ پننہِ رحمت نِش ژٹان پروردگار۔ اور رِشتہٕ ژٹن وول ہیٚکہِ نہٕ داخلِ جنت گٔژھِتھ۔ یہِ بیٚنہِ ہُنٛد رِشتہٕ ٲسۍتن، یہِ بٲے سُنٛد رِشتہٕ ٲسۍتن، یہِ والدینن ہُنٛد رِشتہٕ ٲسۍتن، رِشتہٕ ییٚمہِ نوعیتُک آسہِ تَمہِ نوعیتُک۔ رِشتہٕ ژٹن وول ہیٚکہِ نہٕ داخلِ جنت گٔژھِتھ، اور رِشتہٕ ژٹن وٲلِس چھُ پننِس رحمت نِش ژٹان پروردگار۔ اور قابیل اوس سُہ صاحب، ییٚمِس نہٕ رِشتُک پاس و لحاظ روٗد، اور بیٚیہِ ییٚمہِ ظُلمٕچ انتہا کٔر پننِس بٲیِس پٮ۪ٹھ، پنُن بوے کوٚرُن قتل۔ اور یہِ وٕچھنہٕ پتہٕ، من اجل ذلك كتبنا على بني اسرائيل۔ یہِ وٕچھنہٕ پتہٕ کوٚر فرض، حُکم کوٚر ربِ کائناتن بنی اسرائیلس، انہ من قتل نفسا بغیر نفس او فساد فی الارض فکأنما قتل الناس جمیعا۔ بنی اسرائیل بوزنو حُکم تہٕ تنبیہ ربِ کائناتن۔ فرض کوٚر انسانیتُک وقار بنی اسرائیلس پٮ۪ٹھ ربِ کائناتن۔ من اجل ذلك، یہِ وٕچھنہٕ پتہٕ کیٛاہ؟ انہ من قتل نفسا بغیر نفس او فساد فی الارض۔ ییٚمۍ انسانن تہِ کانٛہہ انسان رویہِ زٔمیٖنس پٮ۪ٹھ قتل کوٚر، امہِ ورٲے کہِ أمۍ اوس نہٕ فساد تُلمُت رویہِ زٔمیٖنس پٮ۪ٹھ، نہ اوس أمۍ کانٛہہ ناحق انسان قتل کوٚرمُت۔ بغیر کانٛہہ گۄناہ کوٚرُن کانٛہہ انسان قتل، انسان کوٚرُن قتل۔ یہاں پہ مسلمان کی بات نہیں ہو رہی ہے، یہاں پہ مومن کی بات نہیں ہو رہی ہے، یہاں پہ انسان کی بات ہو رہی ہے۔ ییٚمۍ تہِ کانٛہہ انسان قتل کوٚر، فکأنما قتل الناس جمیعا۔ وبال چھُس تیوٗتاہ، جُرم چھُس تیوٗتاہ سنگین، زن تہِ کٔرٕن پوٗرٕ انسانیت قتل۔ جس کسی نے بھی کسی معصوم کو قتل کیا، کسی بے گناہ کو قتل کیا، اس کے نامۂ اعمال میں اتنا گناہ لکھ دیا جائے گا جیسی کہ اس نے پوری انسانیت کو قتل کر دیا۔ ییٚمۍ انسان کانٛہہ بے گناہ قتل کوٚر، زن تہِ کٔر تٔمۍ پوٗرٕ انسانیت قتل۔ یہِ چھُ اسلام ہیٚچھناوان انسانیتُک وقار۔ یہِ چھُ اسلامن دیُتمُت وقار تہٕ عظمت انسانس۔ اور امہِ پتہٕ، ومن احیاها فکأنما احیا الناس جمیعا۔ اور ییٚمۍ کانٛہہ بچوو قتل گژھنہٕ نِش، ییٚمۍ کانٛہہ بچوو قتل گژھنہٕ نِش، کانٛہہ معصوم بچوو، کانٛہہ انسان بچووُن، فرمووُکھ، فکأنما احیا الناس جمیعا، زن تہِ بچٲو أمۍ پوٗرٕ انسانیت۔